ترٛےٚ چیٖز، گۄڈٕنیُک چیٖز کیٛاہ؟ حُبِّ محمد رسول اللہ۔ دوٚیِم چیٖز کیٛاہ؟ حُبِّ اہلِ بیتکم۔ حُبِّ اہلِ بیتی۔ دوٚیِم چیٖز، اہلِ بیتن ہُنٛد۔ ترٛیٚیِم فرمووُکھ تلاوت القرآن۔ ترٛیٚیِم چیٖز دِیِو پننٮ۪ن بچن، سُہ گوٚو قرآنِ پاکٕچ تلاوت، تعلیٖم۔ کٔژ چیٖز آیہِ وۄنۍ؟ ترٛےٚ۔ گۄڈٕنیُک نبی صٲبن محبت صلی اللہ علیہ وسلم۔ دوٚیِم اہلِ بیتن ہُنٛد۔ ترٛیٚیِم قرآنِ پاکٕچ تلاوت۔ دِیِو تعلیٖمِ قرآن۔ اَمی چھِ تَرِ فِکرِ۔ آز تۄہہِ چھُو نا وٕنہِ تہِ فِکرِ تَران؟ أڑۍ آسن یَتھ منٛز 50 وُہٕرۍ تہِ، 40 وُہٕرۍ تہِ۔ ییٚلہِ بَچہٕ صُبحَس یعنی سکوٗل نیران، پَتہٕ چھُ کِتاب جولہٕ تُلان، سُہ کَپٲرۍ لَگاوان؟ ہے، ؤنِو صحیح۔ پٔتِو چھا تھاوان؟ چھا تھاوان کِنہٕ ییٚلہِ بَچہٕ درسگاہ نیران، یہِ کَتٮ۪ن تھاوان قرآن؟ کتھ کُن؟ یا ؤنِو سٲری۔ سیٖنَس کُن۔ مےٚ دوٚپ، مولا، اتھ منٛز کیٛاہ راز؟ دوٚپُن، اس بچے کو بھی پتا ہے، ان کتابوں سے ڈاکٹر تو بنوں گا، لیکن جب دنیا سے مروں گا، نکل جاؤں گا، ڈاکٹری دنیا میں ہی رہ جائے گی۔ انجینئر بنوں گا، فلاسفر بنوں گا، حکمران بنوں گا، کچھ نہ کچھ روزگار تو ملے گا، مگر سُہ چھُم توٚتُے تامتھ۔ سُہ چھُم، یوٚتام دُنیاہَس منٛز چھُس، لہذا یِم کِتاب چھِ توٚتُے تامَتھ، یوٚتام دُنیاہَس منٛز توٚتام دِن فٲیدٕ۔ قرآنِ مُقدس چھُ سیٖنَس منٛز، سینے میں جتنا بھی قرآن باقی ہے، أمِس چھِ پتہ، یہِ چھُ سیٖنَس کُن، یہِ بَنہِ پگاہ قبرِ منٛز تہِ سُفٲرِش کَرَن وول، قیامتٕکہِ دۄہ تہِ سُفٲرِش کَرَن وول۔ سبحان اللہ۔ عرض اوسُس کران۔ ترٛیٚیِم چیٖز فرموو رسول اکرم علیہ الصلوۃ والسلام، سُہ گوٚو قرآنِ پاکٕچ تلاوت۔ حدیث مبارک کیٛاہ چھُ؟ ژیر ما گوٚو لگس؟ نہ، توجہ تھٲیزیو کُن، کتھ سمجھزیو۔ حضرت رسول اکرم، ؤنِو سٲری صلی اللہ علیہ، یہِ چھُ کیٛاہ کوٚر بیان؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عن بریدة الاسلمی رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بریدہ اسلمی رضی اللہ تعالیٰ روایت کران، فرموو حضرت رسول کریمن صلی اللہ تعالیٰ علیہ وسلم، من قرأ القرآن، فرموو رسول اکرم علیہ الصلوۃ والسلام، دوٚپُن، ییٚمہِ قرآن پوٚر۔ سبحان اللہ۔ ییٚمہِ قرآن پوٚر۔ تُہۍ تہِ ؤنِو، اگر تُہۍ ؤنِو نہٕ، تیٚلہِ چھِ ہِشی کتھا۔ اَمہِ سۭتۍ رٔنِو تُہۍ یاد۔ ییٚلہِ ژٕ مےٚ سۭتۍ روزکھ، بہٕ روزٕ نا ژےٚ سۭتۍ۔ بہٕ وَنَے ژےٚ، ژٕ وَنَکھ مےٚ اورٕ واپس، مےٚ تَرِ فِکرِ، ژےٚ روزی کَتھ یاد مےٚ، اِنشاءاللہ۔ مےٚ تَرِ فِکرِ، اَہَن سا، ژٕ چھُکھ کَتھ بوزَن وول۔ من قرأ القرآن۔ نبی صٲب فرموو، ییٚمۍ قرآن پوٚر۔ ییٚمۍ قرآن ہیوٚچھ، ییٚمۍ قرآن پوٚر۔ وتعلمہ، من قرأ القرآن وتعلمہ۔ نبی صٲب فرموو، ییٚمۍ قرآن ہیوٚچھ، ییٚمۍ قرآن پوٚر، وعمل بہ، اَمہِ پتہٕ کرن اتھ قرآنِ مجید کٮ۪ن الفاظن پٮ۪ٹھ عمل۔ سبحان اللہ۔ پوٚرُن، ہیٚچھُن، قرآنِ پاک پوٚرُن، قرآنِ پاک ہیٚچھُن۔ اَمہِ پتہٕ کیٛاہ گوٚو کرُن؟ یا ؤنِو سٲری، عمل کَمہِ آیہِ کرُن میانیو جوانو، میانیو بزرگو؟ رۄبِ کائنات چھُ دپان، ییٚمہِ آیہِ چھُے پکُن، تُہۍ چھِو یِتھَے پٲٹھۍ پکان۔ رۄبِ کائنات چھُ دپان، اے کوری، اے مے بندی، ژےٚ چھُے پردٕ کرُن، یہِ چھُ کرُن۔ تُہۍ چھا مےٚ کُن سٲری؟ ییٚتہِ اوس حسن بصری رحمۃ اللہ تعالیٰ علیہ وعظ پران۔ خبر خۄرشید صٲب ما دَپہِ تہِ کیٛازِ آیہِ، لُکھ آیہِ ییٚتہِ روزن وٲلۍ تہِ کیٛازِ آیہِ۔ مگر میون حسن بصری رضی اللہ تعالیٰ عنہ ییٚلہِ وعظ اوس لاگان پرُن، گۄڈٕ اوس نظر دِوان رابعہ بصریہ چھا۔ سبحان اللہ۔ رابعہ بصریہ ٲس خاتوٗن، سُہ اوس نظر دِوان، رابعہ بصریہ چھا کِنہٕ نہٕ؟ تیٚلہِ اوس لاگان وعظ پرُن۔ لُکو دوٚپ، حسن بصری، یہِ کیٛاہ وجہ؟ یہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، مےٚ چھُ پوٗرٕ بھروسہٕ، وعظ بوزن وٲجِنۍ چھِ یِہوٚے خاتوٗن، سۄ گٔے رابعہ بصریہ، لہذا یہ ضرور ہونی چاہیے۔ سبحان اللہ۔ اگر اکوے تہِ آسہِ، یہِ چھُنہٕ زانُن 100 آسہِ برونٛٹھ کَنہِ تیٚلہِ پرو، 10 آسن پروٕے نہٕ، نہ۔ کمٕے آسن، بوزن وٲلۍ آسن، بہتر چھُ۔ تُہۍ چھا مےٚ کُن توجہ؟ زٕ وَنہٕ ہو۔ فرماوُکھ، رسول پاک صلی اللہ علیہ وسلم کیٛاہ فرموو وۄنۍ؟ یُس قرآن، قرآن، عثمان غنی رضی اللہ عنہ چھُ روایت کران، نبی صٲبو فرموو، "خیرکم من تعلم القرآن وعلمہ"، تۄہہِ منٛز چھُ بہتر سُے۔ ہاں، تۄہہِ منٛز چھُ بہتر یُس قرآن پرِ، قرآن پرنایہِ۔ سبحان اللہ۔ قرآن پرِ، قرآن پرنایہِ۔ بہتر چھُ سُے، قرآن ہیٚچھِ، یُس ہیٚچھنایہِ، ہیٚچھِ، پرِ، پرناون وول۔ یہِ کوٗتاہ بیان چھُ کوٚرمُت بہتر حضرت رسول اکرم۔ بہتر چھُ۔ اوے فرمووُکھ، یُس قرآن پرِ اور تمہِ پتہٕ اتھ قرآن پاکس پٮ۪ٹھ کیٛاہ کرِ؟ میون تاجدار صلی اللہ علیہ وسلم بیان کران، "ألبس یوم القیامة تاجا من نور ضوءه۔" میون نبی فرماوان صلی اللہ علیہ وسلم، تٔمِس یی قیامتٕکۍ دۄہ نوٗرٲنی تاج لاگنہٕ۔ سبحان اللہ۔ ہاے میٲنۍ بیٚنہِ، ژٕ تہِ پَر قرآن، میانہِ جوانو، ژٕ تہِ پَر قرآن۔ یہِ نا قرآن ترٛاوَکھ، گۄڈٕنیُک فرمووُے نبی صٲبن، قرآنس چھے تھپھ تہٕ رۄبہِ سٕنٛز چھے تھپھ، شرٲبۍ بنکھ نہٕ، کبٲبۍ بنکھ نہٕ، تھبٲبۍ بنکھ نہٕ، بدکار بنکھ نہٕ، زٲنی بنکھ نہٕ، ییٚلہِ رزِ تھپھ روزی۔ مگر دوٚیِم فرمووُے نبی صٲبن، ییٚمہِ قرآن پوٚر، امہِ پتہٕ امیُک عمل پیرا بنیو، وفادار بنیو، قرآنُک عمل کرن وول بنیو، أمِس لاگہِ قیامتٕکۍ دۄہ پروردگار نوٗرٲنی تاج۔ سبحان اللہ۔ کیٛاہ لاگٮ۪س؟ أمِس چھُ خۄش قسمت کُس؟ ییٚتہِ چھُ پرٛانوٕے بُزرگو منٛزے آسہِ کانٛہہ، تٔمۍ سٕنٛزٕے کرٛٮ۪کھا چھِ وُنہِ گژھان گرن منٛز قرآنٕچ۔ بٔڑ پٲٹھی بِچور آلو دِوان۔ تی ہا۔ أزِکۍ چھِس دَپان، وۄنۍ ژےٚ چھُے نہٕ تَگان پَرنُے۔ نو، وۄنۍ پَر تہٕ ژٕے سا۔ خبر مےٚ کُن چھِوا سٲری؟ ؤنِو سٲری۔ تیٚلہِ اوس سیٚزر۔ کیٛاہ اوس؟ نہ، کتھ کٔرِو، کیٛاہ اوس؟ سیٚزر تہٕ پزر اوس۔ یزار روٚستُے ٲس نٮ۪ماز، سۄے ٲس قبوٗل۔ نہ، کتھ چھو نہٕ فِکرِ تران۔ سیٚزر تہٕ پزر اوس۔ نثار صٲبس چھُ چۄکہٕ تہِ لٲگِتھ، پیوٚٹھُس پٮ۪ٹھ قمیٖض زٕ ژور تہِ، عمامہٕ شریٖف تہِ، مگر تُہۍ چھا توجہ سارنٕے؟ مےٚ کُن چھُوا سٲری؟ آ، یہِ اوس ییٚتہِ اکھ مولانا صٲب اکہِ جایہِ بیان کران، سبحان اللہ، زون حظ سۄ دہنس۔ دوٚپُن، ہو، آز چھُ قرآن پرنہٕ یِوان مگر مع تجوید۔ کیٛاہ؟ قرآن چھُ پرنہٕ یِوان آز مع تجوید۔ آز گوٚو ہمزہ الگ، پتہٕ گوٚو اعوذ۔ مےٚ کُن چھُوا توجہ؟ سورُے، بہٕ چھُس نہٕ وۄنۍ کرٹِسایز کران۔ نہیں، نہیں، نہیں۔ مگر توجہ، کتھ سمجھزیو تُہۍ۔ یہِ دوٚپ آز آو وۄنۍ بدل فلسفہٕ تہِ۔ دَپان سُہ گٔیاو اکھ، یا کِنہٕ یہِ اوس اَسہِ ماشٹر یہِ اکھ وَنان۔ دَپان سُہ اوس اکھ، سُہ گوٚو أمِس وگے صٲبَس نِش۔ تٔمِس اوس اَنُن دۄد۔ کیٛاہ اوسُس اَنُن؟ یا ؤنِو سٲری۔ ہاں، مگر مےٚ ووٚن نا تیٚلہِ سیٚزر، سُے سیٚزر مۄکلوو اَسہِ آز۔ تیٚلہِ اوس پزر، سُہ مۄکلوو اَسہِ آز۔ ہاں؟ سانیو کرتوٗتو وٕنکیٚس چھُ وَنان وٲلۍ تہِ تِتھی تہٕ الا کانٛہہ سا چھُ نیک۔ مگر یہِ چھُ وعدٕ تہِ رسوٗلِ کریٖمن ہُنٛد۔ صلی اللہ۔ میٲنۍ تاجدارن فرموو صلی اللہ علیہ وسلم، دوٚپُن، ہو دُنیٲیی لوٗکو، دُنیٲیی لوٗکو، او اناج کھٮ۪وان والیو، وۄنۍ ہا چھُ میلان، ژوٗنٛٹھۍ ہا چھُ میلان، روزگار ہا چھُ میلان، دانہِ چھُ میلان، کھیوٚن چیوٚن چھُ میلان، مگر تۄہہِ چھوا پتہ یہِ کَمہِ سۭتۍ چھُ میلان؟ میانہِ خدایا کَمہِ سۭتۍ؟ دوٚپُن، نبی صٲبن چھُے نا ووٚنمُت، یہِ چھُے میلان تٔمِس بُزرگہٕ سٕنٛدِ سۭتۍ، یُس وُنہِ تہِ دُنیاہس منٛز اللہ اللہ کران چھُے۔ سبحان اللہ۔ یوٚتام یہِ دُنیاہس منٛز یہِ بُزرگ چھُے، یہِ نیک چھُے، یہِ صالح چھُے، توٚتام چھُے دپان رۄبِ کائنات توٚتام دِمے۔ مگر ییٚلہِ یہِ تہِ نیرِ، ییٚلہِ أمۍ سٕنٛز زبان تہِ دُنیٲیی اعتبار بنٛد گژھِ، رۄب چھُے دپان، مےٚ چھَنہٕ پتہٕ چانہِ دُنیاہٕچ ضروٗرت۔ مےٚ کیٛاہ پتہٕ چٲنِس دُنیاہس کرُن؟ مےٚ کیٛاہ کرُن ژےٚ؟ پتہٕ چھُنہٕ مےٚ دیُن ضروٗرت۔ وۄنۍ چھُکھ کھٮ۪وان؟ یا وَن سا بٔڑِ، وۄنۍ چھُکھ کھٮ۪وان؟ تیٚلہِ ٲسۍ تِم سیٚزرٕ پزرٕ قرآن پران، تٔمی آیہِ ٲسۍ پرناوان۔ مےٚ کُن چھُوا؟ مگر اخلاص اوس، نیت ٲس صاف۔ وٕنکیٚن چھُ اَتھ منٛز، کتھِ منٛز تہِ قٲری، اَتھ منٛز تہِ قٲری، یَتھ منٛز تہِ قٲری، مگر اَتھ قٲریَس سۭتۍ چھُ فرمومُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ مجھے معاف کرنا، کسی کو برا نہ لگے، سُہ گٔیاو اکھ دۄدٕ وٲلِس دوٚپُس، گٔمِس نا وگے صٲبَس، دوٚپُس، مےٚ حظ گوٚژھ دۄد۔ کیٛاہ؟ سُہ دوٚپ، أمِس چھُ اَتھ تہِ لوگمُت قٲری کَرُن، دوٚپُس، اوم گژھِ ہا کِنہٕ زٕ اوم؟ تُہۍ چھا توجہ مےٚ کُن؟ أمۍ دوٚپ، دۄدس چھُ وۄنۍ قٲری کرُن، یہِ کۄس تاونا ژھُن یتھ اسلامس؟ یہِ کۄس تاوُن ژھُنُکھ یتھ دیٖنس؟ ہتا ییٚلہِ ژٕ اورٕ قٲری کرکھ، بہٕ گوس چانہِ کھۄتہٕ قٲری۔ مگر تیٚلہِ اوس پران قٲری رُستُے۔ تُہۍ چھا سٲری ییٚتی؟ سُہ اوس پران قٲری رُستُے، مگر دِل اوسُس صاف۔ مگر اسہِ یوٗت، اسہِ فرمو رسول اکرم۔ وۄنۍ دَپہِ کانٛہہ مولوی صٲب چھُ کہاوت ونان، وۄنۍ دَپہِ کانٛہہ نثار صٲب چھُ دلیل ونان۔ یہ حضور نے فرمایا ہے، آپ کتابوں میں چیک کرو، آپ کتابیں پڑھو، مطالعہ کرو۔ نبی صٲبن فرمو، ٲخر زمانس منٛز یِن قرآن پرن وٲلۍ، قرات اچھی ہوگی، آواز اچھی ہوگی، لحن اچھا ہوگا، مگر تِمن آسہِ نہٕ پانس ہٹہِ بۄن سُہ وۄشنٲوِتھ۔ بے شک۔ پانس آسہِ نہٕ تِمن کٕہٕنۍ اثر قرآن پرُن۔ تِمن آسہِ نہٕ ہٹہِ بۄن وسنٕے۔ مےٚ کُن چھِوا سٲری؟ سُہ اوس اکھا بِہِتھ تتھ رٔٹِو سۄ گٔے پنٛژھ پتہٕ پہاڑس پٮ۪ٹھ، پتہٕ اوس پروردگارِ کائنات سٕنٛدۍ تعریٖف کران۔ یہِ چھُ کِتابن منٛز لیکھِتھ۔ تُہۍ چھا توجہ مےٚ کُن سارنٕے؟ خدایا، یہِ آسہِ، ہُہ کرٕ ہا، یہِ کرٕ ہا۔ موسیٰ صٲب آو اپٲرۍ، اللہ اکبر۔ ہتو ژٕ کیٛاہ ونان یہِ خدایس؟ اگر مےٚ اتھِ یہِ پلو لاگہٕ ہا، تیرٮ۪ن ہُنٛد یہِ، یِمن ہُنٛد، کیٛاہ چھِ ونان، دۄد چاوناو، ہُہ کرٕ ہا، یہِ چھُ کُفر گژھان۔ رۄبِ کائناتن سوٗز موسیٰ کلیم وتان، موسیٰ، یہِ کیٛاہ چھُس ونان؟ یہِ اوس پننہِ طرفہٕ، پننہِ آیہِ تعریٖف کران ذاتِ پاکہِ حضرت۔ اللہ۔ یہِ بُزرگ اوس، یہِ اوس پننہِ آیہِ کران۔ ژےٚ لوگُتھ وۄنۍ پرٛانٮ۪ن کرٛٹِسایز کرُن۔ میون بب اوس، نعوذ باللہ، سُہ تہِ موٗد تہٕ تٔمِس ٲس نہٕ پَیی۔ ژےٚ چھے پتہ، ہاں؟ ییٚتہِ یِم نٔوۍ پرٛٲنۍ موٗدۍ نا پرٛٲنۍ، مےٚ دیٖزیو معٲفی۔ کٲشِر پٲٹھۍ، اَسہِ نہ حظ، أسۍ یَتھ پٮ۪ٹھ جد ٲسۍ، تَتھ پٮ۪ٹھ چھِ أسۍ پانہٕ تہِ وٕنکیٚس۔ تَتھ چھَنہٕ کٕہٕنۍ تہِ چینج۔ تُہۍ چھا مےٚ کُن؟ مےٚ اوس جدِ امجد تہِ دروٗدِ حضوٗر پران، مےٚ ترٛوو نہٕ کینٛہہ۔ نہ، کتھ کر، کتھ کر۔ ژٕ چھِ خبر کتہِ۔ توجہ چھا مےٚ کُن؟ مےٚ اوس جدِ امجد سٲنۍ ٲسۍ، تیٚلہِ ٲسۍ سُہ یہِ تھٔجوان وغیرہ وَوان ٲسۍ نا وَوان؟ وَوان ٲسۍ وا؟ اَسہِ نہ چھُنہٕ زٔمیٖن، تُہۍ چھَوا؟ تیٚلہِ کیٛازِ چھُو نہٕ کتھ کران؟ چھَوا زٔمیٖن؟ ییٚلہِ یہِ بیول ٲسِو وَوان، تھٔجوان ٲسِو وَوان، تَمہِ دۄہ کیٛاہ ٲسِو کران؟ ہیٖل، گُنٛگُل، گُنٛگُل۔ کران چھُوا؟ مۄکلو۔ تُہۍ دٔپِو نا، یہِ چھُنہٕ کُنی۔ تُہۍ دوٚپوٕ، تھٲیِو سا تُلِتھ بچے یَتھ۔ مےٚ دِژیو معٲفی۔ پتہٕ درٛایو یہِ تھٔجوان، گٔیو تیار۔ پتہٕ ٲسۍ لاگان تھل کرنہٕ برونٛہہ، ییٚلہِ یہِ تیار گٔیو، پتہٕ ٲسۍ بیٛاکھ کران۔ پتہٕ ٲسۍ تھلا ولا رُوان۔ پتہٕ اوس نیران سُہ ہیوٗل۔ پتہٕ کیٛاہ ٲسۍ کران؟ ہیٖل کرٛاو۔ کران چھِوا؟ بچے سارے تہِ پانسٕے۔ ہاں، نیٚچوٗ آو نا کالہٕ ترٛیٚیہِ دۄہہِ بعد، بابا، یہِ نہ چھُے وۄنۍ، نہ چھے ہیٖل کرٛاوٕے، نہ چھُے گوٚنٛگلُے، نہ چھُے نیازٕے، نہ چھُے فاٹی۔ باب ترٛوو تہٕ مۄکلیو، تٔمِس تہِ چھُے نہٕ وۄنۍ کِہیٖنۍ۔ وۄنۍ نہ چھُے بابا ژےٚ کرُن۔ رۄبِ کائناتن دوٚپمَس، وَلہٕ، ییٚلہِ ژٕ میانہِ وَتہِ منٛز بنٛد کوٚرُتھ خرچاوُن، یہِ ہن کٔری ژےٚ پٮ۪ٹھَے بنٛد ذاتِ پاکہِ حضرت۔ بہٕ چھُسو ریئلٹی کَتھ تۄہہِ وَنان۔ تُہۍ تہِ چھِو دٔلیٖل وَنان۔ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یوٗت اِنسان خرچاوِ، تیوٗت چھُ اورٕ عطا کران ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ تُہۍ چھا مےٚ کُن سٲری؟ توجہ چھا؟ ییٚتہِ وۄنۍ یُس بدل گوٚو، مثال کے طور پر، ییٚمِس بب اوس، سُہ اوس احنافس سۭتۍ پکان، حنفیہ اہل سنت والجماعہ، سُہ اوس بِچور جمعہ دۄہ کعبہ مرکہِ تہِ گژھان، سُہ اوس نماز سجدہ تہِ پران۔ تُہۍ چھا توجہ مےٚ کُن؟ ہاں، اَتہِ اوس پتہٕ مویہِ مُبارکٕچ زیارتہ تہِ کران، درگاہ تہِ اوس گژھان تٔمۍ سُنٛد بب، اَتہِ اوس زیارتہ تہِ کران، نمازا تہِ اوس پران۔ آز چھُ فلٲنی جایہِ مولوٗد شریٖف، توٚت تہِ اوس گژھان، آز چھُ فلٲنی جایہِ مولوٗد شریٖف۔ تٔمۍ سٕے زاو وۄنۍ نیٚچوِس نیٚچوٗ، نیٚچوِ سُنٛد نیٚچوٗ۔ سُہ چھُ دَپان پننِس مٲلِس، ہے، یہِ نہ چھُے کُنہِ نہ مولوٗدٕے، مویہِ مُبارک تہِ نعوذ باللہ، سُہ تہِ نہٕ کُنی، مولوٗد تہِ نہٕ کُنی، بب ترٛوو دَپس سُہ تہِ چھُے نہٕ وۄنۍ کُنی، تٔمِس فاتحہ پرُن تہِ کُنی، یہِ چھُے سورُے شرک۔ بابا، تیٚلہِ ما موٗد چون بُڈِبب مُشرِک، سُہ ما چھُ تیٚلہِ کٲفِر، سُہ ما گوٚو جہنمس؟ بے شک۔ یہِ ہن کیٛازِ چھِ أسۍ نہٕ وَنان؟ اَتھ کیٛازِ چھُ پٮ۪ٹھ تھاوان؟ تیٚلہِ کون چھُکھ دَپان تَس شُرۍ سُنٛد بب گُزریو، سُہ موٗد مُشرِک تہٕ ترٛٲیہُن آز نارِ جہنم؟ مجھے معاف کرنا، العیاذ باللہ۔ کَتھ سمجھِو تُہۍ؟ سب کچھ بدل سکتا ہے، ہے قولِ محمد قولِ خدا، ہے قولِ محمد قولِ خدا۔ بدلے گا لاکھ زمانہ مگر نبی کا یہ قرآن نہ بدلا جائے گا۔ سورُے ہیٚکہِ بدلِتھ، کلامِ نبی بدلہِ نہٕ۔ یا ایھا الذین آمنوا، یا ایھا الذین آمنوا کما آمن الناس۔ اے لوکو، ایمان أنِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ پٔتمیو لوٗکو ایمان۔ وۄنۍ ما بدلیو؟ گٲڑۍ ویٚچھکھ پگاہ بدلایکھ، سینٹرو ویٚچھکھ آز، پگاہ أنکھ بیٛاکھ، کٲلۍ کٮ۪تھ أنکھ بیٛاکھ، کانٛہہ پرواے چھُنہٕ۔ مکان بنایکھ اَتھ پگاہ دَپٮ۪کھ، یَتھ آو نہٕ برابر سٹایلٕے، یَتھ لٔگۍ نہٕ ٹٲل سیوٚد، یَتھ لوٚگ نہٕ یہِ سیوٚد تہٕ بدلایکھ، کانٛہہ پرواے چھُنہٕ۔ مگر قرآن ما بدلہِ، حدیث ما بدلہِ، کردارِ نبی ما بدلہِ، قولِ نبی ما بدلہِ، پروردگارِ کائنات سُنٛد کلام ما بدلہِ، یہِ ما بدلہِ، سورُے بدلہِ، مگر کلامِ نبی بدلہِ نہٕ۔ تلا ؤنِو سٲری، کلامِ نبی بدلہِ نہٕ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آز آو ووت زمانہ یوٚت۔ تُہۍ چھا مےٚ کُن سٲری؟ نہ، اَڑٮ۪ن آسہِ گِلہٕ گژھان میٲنۍ کتھ، مگر بہٕ چھُسو ریئلٹی ونان۔ مےٚ چھِنا مشیٖد ونان۔ آز چھِ أڑۍ مولوی صٲب دپان پننٮ۪ن بچن، نہ، پننٮ۪ن بچن، ہیو، تُہۍ چھِو نا مسجد منٛز گژھان؟ یہِ چھُ آز تعلیٖم یورے۔ اہن حظ، گژھان ہے چھِ۔ تَتہِ چھُنا تُہۍ سُہ پران، نعوذ باللہ۔ خبر، تَتہِ چھُنا تُہۍ سُہ پران، زَن چھِنہٕ تٔمِس خبرٕے یِم کیٛاہ چھِ پران۔ شاید آسہِ سُے بوتھ وَنان تَتہِ۔ تَتہِ چھُنا سُہ پران تُہۍ، اہن حظ۔ تَتہِ چھِنو تِم کھٔزٕر بٲگراوان۔ اہن حظ، ماسٹر جی بٲگراوان چھِ، تِم چھِ کھیٚنۍ حرام۔ نعوذ باللہ۔ تِم ٲسۍزیو نہٕ کھٮ۪وان، تِم ہوا چھِو کھیٚنۍ حرام۔ اہن حظ، تیٚلہِ، مگر اگر نہٕ ژےٚ آسہِ فرق گیوٕ، کورِ أکِس داماد چیٚیو، تَتھ چھُنا شراب رَلہٕ، سُہ چھُ حرام۔ سُہ چھُ حرام۔ سوٗد کھیوٚن گوٚو، سُہ کھیٚیہِ، تَتھ چھُنہٕ پرواے۔ انٹرسٹ کھیٚیہِ، تَتھ چھُنہٕ پرواے۔ آ، لُکن تھپھ تھپا دِژ تہٕ سُہ کھیٚیہِ، پرواے چھُنہٕ۔ لُکہٕ ہٕنٛز کُلۍ میٚژ تہٕ تھپھ دِژ، تَتھ چھُنہٕ پرواے۔ لُکہٕ ہٕنٛز بیٖر کھٮ۪کھ، تَتھ چھُنہٕ پرواے۔ پٹوٲرۍ صٲب تہِ تَتہِ رَٹَکھ تٔلی پٮ۪ٹھٕے تہٕ تَتھ چھُنہٕ پرواے۔ مگر ہُہ نبی صٲب یہِ مولوٗدُک نبا کھیٚیہِ نہٕ، سُہ ہا چھُ شرک، نعوذ باللہ۔ استغفر اللہ۔ انہیں کے ساتھ ہم اٹھے بیٹھیں گے، ایسا ہو ہی نہیں سکتا۔ یہ ممکن ہی نہیں ہے۔ یہ بچاؤ قرآن پننہِ تلاوتس منٛز۔ بچہ پڑھانے والا دیوبندی ہو اور کوئی ہو، تٔمِس کیٛاہ ضروٗری بچس اَتہِ ذہنس منٛز بدل ترٛاوُن، ہُہ چھُے نہٕ کُنی تہٕ یہِ چھُے نہٕ کُنی۔ تٔمِس کیٛاہ ضروٗرت؟ درسگاہس منٛز چھُ پرچہِ صٲب پرناوان، اتی اہل حدیث بچہِ تہِ پرنہِ، اتی فلٲنی صٲب بچہِ، أمِس کیٛاہ ضروٗرت أمِس دپُن، نہ حظ، ژٕ چھُکھ غلط۔ أمِس آو یہِ قرآنِ مقدس پرنہِ، میون دِل چھُ ونان، مےٚ کُن چھُوا؟ دَپ أمِس، نہ حظ، کیٛاہ پرو؟ قرآن ہن پرنایس، بیٚیہِ کۄس نصیحتا چھس، أمِس کُس سیلبسا چھُ، سُہ پرنایس پننہِ آیہِ۔ تُہۍ چھا توجہ مےٚ کُن؟ بے شک۔ اَسہِ کیٛاہ ہُہ وَنُن، وۄنۍ چھُے نہٕ ہُہ تہِ کُنی، وۄنۍ چھُ نہٕ یہِ تہِ کُنی، مسجد منٛز چھُ نہٕ کھٔزٕر ٲسۍزیو رَٹنٕے، ہُہ تہِ چھُ حرام، یہِ تہِ چھُ حرام، یہِ تہِ چھُ حرام۔ بھائی، سکھا کیا رہے آپ؟ آپ نے پڑھا کہاں سے؟ پڑھتے ہیں کیا آپ لوگ؟ عزیزو، بزرگو، میانیو جوانو، میانیو ٹاٹھیو عزیزو، بہرحال، مےٚ دیٖزیو وننہٕ، آج میں بلا ٹوکے یہ بات کرنا چاہتا ہوں، میانیو عزیزو، بزرگو، تلنم پٮ۪ٹھنم چھُنہٕ آسان تھاوُن، نہ چھُ تلنم دیٖن اسلامن چھُنہٕ مونمُتُے۔ تۄہہِ آسہِ پتہ، مےٚ چھُ ووٚنمُت ییٚمہِ برونٛٹھ تہِ، جنگِ بدر ییٚلہِ لوٚگ۔ کیٛاہ لوٚگ؟ جنگِ بدر۔ سا کیٛاہ لوٚگ؟ جنگِ بدر۔ اَتہِ اوس اَتٮ۪ن صدیق اکبر رضی اللہ عنہ، مگر صدیق اکبر اوس یار رسول کریمس۔ بیٚیہِ اوس عبدالرحمان، مگر صدیق اکبر سُنٛد لۄکٹہِ جگر نیٚچوٗ۔ تُہۍ چھِوا مےٚ کُن؟ تٔمِس اوس ایمان اَننَے، یہِ اوس کَس سۭتۍ؟ ابو جہلس سۭتۍ۔ ییٚلہِ جنگ لوٚگ، یورٕ چھُ مول، ہورٕ چھُ نیٚچوٗ۔ اَتہِ آو مولٕے نیٚچوۍ سٕنٛدِ تلوارِ تل۔ سبحان اللہ۔ مول آو نیٚچوۍ سٕنٛدِ تلوارِ تل۔ ییٚلہِ وۄنۍ کینٛہہ کالا گوٚو، جنگ بدر مۄکلیو، عبدالرحمان صٲب، یُس لۄکٹہِ جگر اوس صدیق اکبر، أمۍ اوٚن ایمان رضی اللہ عنہ۔ ییٚلہِ ایمان اوٚن، یہِ ووت اَکہِ دۄہ پننِس مٲلِس، دوٚپُن، "مالیا، آز آسکھ نہٕ ژٕ کُنی جناب، کیٛازِ میانہِ گوٚبرٕ؟ ژٕ آیکھ نا جنگِ بدرٕکۍ دۄہ میانہِ تلوارِ تل، مےٚ ترٛووُکھ ژٕ یَلہٕ، مےٚ دوٚپ، مےٚ چھُکھ ژٕ، آ، مےٚ چھُکھ ژٕ، مےٚ ترٛووُکھ یَلہٕ۔" صدیق اکبر دوٚپنَس، "ژےٚ چھُے گوٚمُت مٲلۍ سُنٛد پاس، ژےٚ ترٛووتھَس بہٕ یَلہٕ۔ اگر ژٕ یی ہَکھ میانہِ تلوارِ تل، بہٕ ترٛاوہا نہٕ یَلہٕ کینٛہہ، بہٕ کَرٕ ہا سر قلم۔" بابا، کیٛازِ؟ دوٚپنَس، "ژٕ اوسُکھ نا گُستاخِ محمد رسول اللہ۔" اَتہِ چھُنہٕ مول تہٕ نیٚچوٗ چلان۔ نہ، نہ، نہ۔ اچھا، زن کٔری کالہٕ لیکھ، مانہِ ہسا؟ یا ژٕ وَن ژٕ، مانہِ ہسا؟ کورِ لیکھ کٔری، خدا کٔرِن رحم، کانٛہہ مانہِ ہسا؟ بدل کانٛہہ لیکھ ژاری، مانہِ ہسا؟ ییٚلہِ یِہوے چھُے دَپان نبیَس اوس نہٕ ہُہ تہٕ یہِ، یِہَن کیٛازِ چھُے، اَتٮ۪ن کیٛازِ چھُے گژھان برداشت؟ ییٚلہِ ژٕ پوٚز اُمتی چھُکھ رسوٗلِ پاک سُنٛد، ییٚلہِ ژےٚ کانٛہہ نبی سُنٛد کینٛہہ وَنی نا، سیوٚدُے سیوٚد ژرٛنٛگہِ کٔرِتھ ترٛٲوٕس اَتٮ۪ن، سٲری سٹیشن یِنَس، أمِس گژھِ ریڈیو کشمیٖرٕکۍ سٲری سٹیشن یِنَس۔ علمی دلیٖل چھو نہٕ وٕنکیٚس چلان، نہ چھُ یہِ ماننہٕ خٲطرٕ، تٔمۍ کوٚر تھپڑ سے سُدھارو۔ مجھے معاف کرنا۔ مےٚ دیٖزیو معٲفی، یہِ نہٕ کٲنٛسہِ بُرٕ لَگہِ۔ مگر میانہِ جوانہٕ، میانہِ بُزرگہٕ، چانٮ۪ن اسلافن یی وننہٕ، یِم چھِ مُشرِک، ژےٚ گژھِ برداش؟ ہے، وَن سا ژٕے، کوکا صٲب چھُ، ہُہ چھُ بیٛاکھ حٲج صٲب، یہِ تہِ زانان بہٕ، ہُہ تہِ ہاکھ اکھ۔ باقٕے حضرات چھِ، واریاہ چھِ، یِمن چھِ بب گُزریمٕتۍ، تِمنٕے دَپہِ کانٛہہ، یِم چھِ گُزریمٕتۍ شرکس منٛز، یِم گُزرے مُشرِک، یِم کَرِ نا برداشت؟ کَرو کوٗتاہ برداشت؟ وۄنۍ چھِ أسۍ پھٹنس آے۔ کرِ کوتاہ کنٹرول انسان؟ لہذا میانیو عزیزو، اللہ تعالیٰ کٔرِن ہدایت۔ لہذا چھِ پننِس عقیدس رٲچھ کرٕنۍ۔ کتھ چھِ کرٕنۍ رٲچھ؟ ؤنِو سٲری کتھ؟ اعتقادس کٔرِو رٲچھ۔ ؤنِو تیٚلہِ سٲری صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ اگر تُہۍ سٲری ٲس مُژرٲیِو، بہٕ دَپہٕ نا، آز آوٕ تۄہہِ سمجھ۔ کھوٗرِو سٲری۔ صلی اللہ علیک یا رسول اللہ۔ وٕنہِ برابر صلی اللہ علیک۔